ترٛاوان یِمن شُرٮ۪ن اوس گژھُن سکوٗل. ژٕ کَتہِ اوسُکھ دربٕدر؟ کیٛازِ ژٕ کیٛازِ وولیمٕژ حظ؟ اَتھ یِمن شُرٮ۪ن اوس نہ سکوٗل گژھُن. اَتھ گٔے نہ کَتہِ گٔیی؟ تِمن وردی ٲسٕے, أکِس اوسُے نہٕ بوٗٹٕے. أکۍ دوٚپ مےٚ چھُنہٕ فیٖسٕے, مےٚ ژھٕنے تۄہہِ ماسٹر کٔڑِتھ. ہتا وُچھ زِ اَتہِ پرٛٲنی وردی یا کیٚنٛہہ دِی زِ. تِمن ٲسٕے نہٕ بِچارٮ۪ن. ژےٚ ؤنِو مےٚ تَمہِ دۄہ ما پَرناو؟ نہ مےٚ پرسُے أنۍ تِمن وردی. یوٗز کَتہِ اَنکھ بیٚیہِ؟ تِمن چھَکھ نہ یوٗز بدلٲومٕژ. وۄنۍ کَتہِ اَنو ؤری پَتہٕ ؤری کَتہِ اَنہٕ بہٕ؟ یہِ چھُ شُر آسان پَرناوُن, لُکنٕے شُرٮ۪ن کُن چھُکھ نہ وٕچھان کِتھ پٲٹھۍ چھِ تِم پَران, کِتھ پٲٹھۍ تِمن مول موج رۄپیہِ دہ دِوان. وَلے وۄنۍ وٕچھو کیاہ کَرِ خۄدا. مےٚ مُصیٖبت تُلُتھ, نہ چھِ ییٚتہِ چاے, نہ چھِ لیدٕر, نہ چھِ مَژٕوانٛگن. وۄنۍ دِ بَتہٕ پھوٚلا وۄنۍ وۄتھِ. ییٚتہِ کیاہ رَنا بہٕ زارا نا؟ کیازِ ییٚتہِ کیاہ چھِ؟ نہ چھِ نوٗن, نہ چھِ تیٖل, نہ چھِ چاے, نہ چھِ لیدٕر, نہ چھِ توٚمُل. کِہیٖنۍ نے صاف گوٚو سٲلِم, سورُے گوٚو صافٕے. بہٕ کیاہ کَرٕ ییٚتہِ؟ مےٚ باسان ژٕ وۄنۍ مالٮ۪ن دِوان. کَتہِ چھُ دِوان مالٮ۪ن, ترٛٹھ چھُس أسۍ ژھٕنان. ییٚلہِ اَننٕے چھُکھ, گرِ چھُ دربٕدر بِہِتھ آسان. ژےٚ بَنی نہ کُن کامہِ. مےٚ یَوَے چایہِ سیر اوٚنُم نہ یَوٕ. کَتہِ اوٚنُتھ؟ اوٚنُم نے. سُہ کَتہِ تھوٚو؟ أکِس اَنو. تَنے ژور پانٛژھ رٮ۪تھ گٔے. توٚملَس زٕ کِلوٗ تہِ أنِم نے. کَتہِ أسۍ ہے ژورے چھِ. کَتہِ چھِ؟ کیازِ چھِ ژورے؟ کالہٕ پَگہہ چھِ ٲٹھ بٲژ. احساسٕے چھی نہٕ گژھان, کَم سے کَم سونٛچ. وَلے وٕچھو کیاہ کَرِ خۄداے. ژٕ گٔے تیزن نہ ٲسِن, ژٕ کیاہ چھَکھ؟ وَلے خۄدایے کَرِ سَہلٕے. وَلے بہٕ وٕچھ موٚزوٗرۍ دۄہ ما بَنہِ کُنہِ جایہِ. آز نَے کورٕ کٲم تہِ کِہیٖنۍ, کیاہ کَرو, گژھو کوٚت؟ لُکھ چھِنہ گژھان, تِم کیاہ کَرن؟ اَتہِ چھُنہٕ سَمجا یِوان کیٚنٛہہ, اَتہِ چھُنہٕ فِکرے. وَلے خۄدایے کَرِ, خۄدایے کَرِ سَہل. نہ ژٕ کیازِ سَمبلو؟ وَلے بہٕ وٕچھ کامہِ دۄہ وامہِ دۄہ ما بَنہِ کُنہِ جایہِ, گژھو. وۄنۍ کیاہ کَرٕ؟ یِم شُرۍ اورے پھِر واپَس, یِمن چھُ صُبحن بیٚیہِ گژھُن سکوٗل. وَل وٕچھو کیاہ کَرِ خۄداے. وَل اَسا وٕچھ, بہٕ وٕچھے کامہِ دُہی ما بَنہِ کُنہِ جایہِ. اَدٕ کیاہ بہٕ درٛاسٕے تیٚلہِ. نیر خۄدایَس حوال. خۄداے میانہِ, کَرٮ۪کھ نہ آز بوٚڑ یٲری. مےٚ ووٚنمو گرِکٮ۪و تہِ سِتیجی, گڑا چھُم دَپان نوٗن چھُ, گڑا چاے, گڑا لیدٕر, گڑا چھُنہٕ یِمن یہِ ہسا یہِ شُرٮ۪ن فیٖس, وردی نہٕ. وۄنۍ کوٚت گژھٕ بہٕ, کیاہ کرٕ بہٕ؟ بٕے سفرس لوٚگُس میانہِ خۄدایا. کَرٮ۪کھ نہ آز یٲری, بَنہِ نہ کُنہِ جایہِ کامہِ دۄہ میانہِ رۄبا. واے پجو مگر کِہیٖنۍ, پرنس تہِ روٗد نہٕ ویلوٕے. وۄنۍ میانہِ خۄدایا, وۄنۍ کر ژٕ پنٕنۍ یٲری آز, بہٕ درٛاسٕے کامہِ دۄہس. آے میانہِ خۄداے. وعلیکُم سلام. کیاہ سا چھُ کران بوٚبرا؟ بس حظ بران حظ. ہے کر سا جلدی پہمتھ یارمی, چھان حظ چھِ بِہِتھ. کران حظ چھِ مٔکوٗر. ہے کتہِ چھُ کران؟ مزوٗر تہِ چھِ ییٚتہِ بِہِتھ, چھان حظ بِہِتھ. کم سے کم سوٗنٛچ رۄپیس دہ ساس رۄپیہِ دۄہس خرچہٕ. نہ یارمی نِش شامس نیٖرِتھ. وعلیکُم سلام. ٹھیٖک شُکُر خۄدا کُن. گرِ چھُوا سٲری ٹھیٖک؟ اہن حظ شُکُر. پانہٕ اوس کانٛہہ ٹھیٖکٕے؟ الحمدُاللہ. چلان چھا کٲم؟ شُکُر رۄبَس کُن, چلان حظ چھِ ٹھیٖک. اچھا مےٚ وَن تہٕ اکھ چیٖز لگان. وَن حظ حُکما. مےٚ کرا کامہِ دۄہ ییٚتہِ؟ ہے بلایے لگے, بہٕ کرا کامہِ دۄہ. یپٲرۍ حظ مےٚ حظ چھُ گرِ. ہے دوٚپمے حظ ہے بہٕ حظ کرا کامہِ دۄہ. ہے کامہِ دۄہ حظ بہٕ حظ کرا. بلاے لگے. ہے بلاے کتہِ پٮ۪ٹھ آوُکھ ژٕ؟ ہے بلاے لگے کامہِ دۄہ. مہربٲنی. خۄداے گٔیوس موٚزوٗرۍ, کٲنٛسہِ روٚٹُس نہٕ. کیٛاہ کَرو آز, چھِنہٕ موٚزوٗرۍ تہِ کِہیٖنۍ, کٲنٛسے روٚٹُس نہٕ آز کامہِ. وۄنۍ چھُس دَپان بہٕ کیٛاہ کَرٕ بہٕ یِمَن شُرٮ۪ن, کیٛاہ کَرٕ گَرِ؟ نہ چھِ چاے, نہ چھِ لیدٕر, نہ چھِ مَرژٕوانٛگ, کھٮ۪ن کیٛاہ بِچٲرۍ؟ وۄنۍ کَرٕ ہا بہٕ کٲم, تٔمِس یارَس کَرٕ ہا بہٕ فون مے کِنۍ, أسۍ کَرٕ ہاو پنٛنہِ آیہِ مَشوَر. اَسہِ کیٛاہ گژھِ جان؟ پَجٲیِو, پٔرِتھ تہِ لٔگۍ نہٕ کُنہِ. مےٚ چھُ باسان بہٕ کَرَے تٔمِس فونٕے. اوا ہیلو رِضوان صٲب. ہے تُہۍ کَتہِ؟ ہے مےٚ اوس کَتھِ رژا کَرٕنۍ ژےٚ سۭتۍ. کوٗتاہ کال لَگہِ؟ آے بَلاے لَگے دہ مِنَٹ تہِ. وَلہٕ بہٕ چھُسے تیٚلہِ ییٚتی پرٛاران. اوا مگر جلدی پہم بلاے لگے.
اد کیا مگر دستی ونج لگے۔ سلام علیکم۔ وعلیکم السلام، کیسے ہیں یار؟ جے فیڈ ہے گھر والے، شکر کیا ہے آج کرکٹ پہ یار؟ تو یار نہ فون نہ کینسل، تو ٹائم ہی واسطے اور آور گھر پریشان ہے، شنہ رٹ میتس گھر پریشانی میں۔ کیا پریشانی؟ تو کیا یہ ہے پریشانی اپر آسان خاندار جی ونا گھر کی پتا آسان تم کا یہ ہے پریشانی تو یہ ہے پریشانی شیم گھر کی تو می کیا چھ یہ ہے پریشانی گھر کی کیا دل تو کیا ونے بچے وان سر پجے ہو اس مگر کی پڑھ تا کنی لگان وچ آج ایتا پوڑ اس لگا ون کنی پڑھ کنی نہ اون نوکری دی پریشان گھر چھٹی گھر منچن پہ گھر تسان تمہارے مشورہ مشورہ آئی خشخاش رُہن گنڈ کرو فی الحال ات سیت کھنڈ وچو کیا دلیلہ گھر ٹھیک نہ مشور مشور چون ٹھیک باسان بےکاری گئی کرو کیا ام بغیر کھا آپشن بیو کرو کم مے آئی وی مشور خشخاش گول دے ہمو ادے ہمو اس رالس آز چھ تی پسن چلن آز چھ چلن بڑ مہنی بنن تے بڑ مہنی تا مزور دے مس کہ نیری وے میوڑ بیرے چھ بننے اور مزور بیرے کی مزور تے نو بننے پج دی شامن 5 ادے مے باسن ادے اس کھوڑ پالوا پان پالوا کیا پال تو کی دو مے دہلٹ دتم گزران چوب گرے ا ٹھیک چھ چوب بوچھ ساتن گھر ہے یہ چھنی لدری اسن چھس گھر یہ چھنی چائے تو میں پریشانی تو بھائی صبر سے لوگوس بھائی جوان مشورہ ٹھیک چھ میں پریشانی تیل کروا یہ کرو یہ ہے ات کے نہ بوسو ما خدا بار سو ٹھیک چھ ات روستری نیر وتی نیر بھی نیر ہے نیر سے تیل تک بوتی صبح کر جی فون میں پک نیرو بھی نیر ہے ات پک نیرو واہ کش کش سیرا رن سیرا گنڈ سیرا مائی کے سیرا گنڈ سیرا رن سیرا مائی کے کش کش سیرا رن سیرا گنڈ سیرا مائی کے سیرا رن سیرا گنڈ سیرا مائی کے رون کش کش گنڈ رون ہم ساڑھ ترے ہاتھ ساڑھ ترے ہاتھ پاک تیل تیل کیا گنڈ چھوا کیا گنڈ کش کش چھوا سات کلو دہ کلو خاندار ہوکھان چاہے کس سمجھ آج ہوکھان یہ آج گھن لگ بھگ اوڑ کلو دہس کم جلدی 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 پہ خشخاش
ہے تم چور کر اس ما کر چور وور کی اس تولی چا بوٹ کی مے باسم ساش ش ش نا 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 تم چھ کر چور ولا اس تو تے بے جان تم چھ چور کر تا تھے سمن ہے چا وتا اس تو چا چا بوٹ کے برابر ہے اے ہم شرے کو یاس چھ بات نو پکنو چھ واری مشکل بوسا چھ پانس لے پائے و مت مے اخر ما مان اس کول سیرا مشی کی انا چھ کمن خون چلان بوٹ کا نفر کت ولسا کت گئی سکریٹ گوڈ کرو سکریٹ اخ منٹ سکریٹ تھو پتھر گوڈ کرو یارس پنس فون ہلو السلام علیکم یس سا میون یار نا نون یہ بہس یہ ادا بہس پنس پوائنٹس پہ ثات پوائنٹس پہ آج دت مل مے پوس کیا تین آج چھ پوسن اس رپیس پانچ ہتھ دن ولہ آج چلانا سکریٹ پنین پوسن بیان میس ناس پہ ڈیو بوتل زیان فز بوتل زی جلدی بہت پیاران آپ کی بہت یاد آ رہی ہے میری یار جلدی آ جاؤ میں یہاں پہ اکیلا ہوں جلدی آ جاؤ تم سا ڈیو بوتل زی جلدی بول سا سکریٹ یہ گوڑ یار آج چمو سکریٹ تم ویب میں لیٹر بھی نہیں ہے پتہ نہیں کہاں گیا میرا دوست ابھی دوست آئے گا السلام علیکم والی صاحب وعلیکم السلام رحمان کا چھا ٹھیک انا ٹھیک ٹھیک ہے انا شکر بس گھر بار چھا ٹھیک او شکر شکر تے چھا خانداری ٹھیک ہے شکر چھا ٹھیک ہے شکر تے مس ربس کو تے کیا کرن بس از ایکی بیٹھی ہوس ییتھی اچھا او میں تو نماز سے دیمو اصل ہے کر چھ کیسے ہوس کیو میں دسا ایک کوئی ڈنکل باغس کو نظر چلو جان ہے کو او منظور احمد خاندار بیمار نیچو تیچمس یپری نا نچان تو سہ مے غلط کام کران یپر نا ٹھیک تو اخ کام مے کریس نصیحت تمس ویچو نا کہین واس تہ پوڑ مے دنیا یمن چھ ہڈ بون وسن کہین وین کر تہ مہربانی تو یہ ثواب ہی اس تمس منظور احمدس گھر تمس دپ تہ دپتس غلط کام مہ کر کہین یم پونس چھ لگان دواس تو نیچو تہ گومت بہ کرس پنیا نصیحت پرواہ چھ کی تمس خاندار بیے چون تہ نماز سجدا وماز پڑھنا درسگاہ ورسگاہ سوزن تم کتہ غلط کام کر تم آج ٹھیک آ لگے بلا اگر کھانا غلط کام کن آس سن واپس خدا سوال بھی نیر ادا ایک بتیا منظور احمد منظور احمد مے ہاو ونیو ہے تم دس مشور کرو مگر اخ چیز گو غلطی وچان چھ نا پوسہ لگ دوہان یمو لگ خالی دوہان پونس
खाली डाक्टर डाक्टर खाली डाक्टर कल तर बार सुबह तरह बार बचा पे गार अर गलती तमें कर्न यह खश खश गोलन कुन कर मगर चीज अगर मजदूर दुह कर्मुत रोपये दह कम बन मगर मेहनत मगर अर बुझ चीज तम सौ गलती वो क्या कर खुदा वो बसान अम खुद बेहतर अगर मजूर दौस मे कम बन ना अगर रोपये पांच हथ दौर हथ अगर दिन गो मजूरी कर मगर अस क्या गो तम खराब गई ना कुछ जमीन ना कुछ क्या कॉली वो क्या करो तुम खुदा तो वो करो मे बस खुदा से करो जार पारा दपस परवदिगारा करो ना वो ना करो ना करो कर वाद मे सी कम करो ना पोषक आ बिल करो मजदूर दुआ करो तुम लगे बात दिन पोसे करो मजूरी वहाँ बुनरा चाहिए।